وۄنۍ گژھِ سوال، مولوی صٲب، مےٚ چھُنہٕ طاقت کینٛہہ مسجد کُنسٕے زٔنِس بناونس۔ مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ رحمتُک دیٖن، یہِ چھُ رحمت سۭتۍ پوٚر دیٖن۔ ییٚتہِ چھُنہٕ غریٖب تہِ آمُت مایوٗس کرنہٕ۔ اتہِ چھُ، من بنى لله مسجدا كمفحص قطاة أو أصغر بنى الله له بيتا في الجنة۔ ییٚمۍ نہٕ اکھ لب بنٲو، ییٚمۍ نہٕ 10 کرور دِتۍ، 10 لچھ دِتۍ، 10 ساس دِتۍ، ییٚمۍ صرف دوٚپ، بہٕ دِمہٕ اکھ دٲر، اکھ دروازٕ۔ گوٚبُر میٲنۍ تھاوان یاد، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، كمفحص قطاة أو أصغر۔ ییٚمۍ مسجد بنٲو ژَڑیٲلِس برابر یا امہِ کھۄتہٕ لۄکٕٹ، پوٗرٕ نہٕ کینٛہہ، ژَڑیٲلِس برابر یا امہِ کھۄتہٕ لۄکٕٹ، بنى الله له بيتا في الجنة، أمِس تہِ چھُ جنتس اندر گرٕ بناوان ذاتِ پاکہِ حضرت اللہ۔ بناوہو نا؟ انشاءاللہ العزیز۔ کیازِ رۄب فرماوان، یِم یہِ مسجد بناون وٲلۍ، یِمن چھِ شےٚ اوصاف کٔرمٕتۍ رۄبِ کائناتن بیان۔ کٔژ اوصاف؟ شےٚ اوصاف۔ فرمان، إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين۔ سورہ توبہٕچ آیت چھِ تۄہہِ سارنٕے پتہ۔ گۄڈٕ فرماوان رۄب، کم چھِ یِم نہٕ مسجد بناون وٲلۍ چھِ کینٛہہ؟ تِم کم گٔے؟ یِم مسجد بناونہٕ نِش راہِ فرار چھِ اختیار کران، تِم کم گٔے؟ رۄب فرمان، ما كان للمشركين أن يعمروا مساجد الله۔ مشرکوں کے لیے یہ زیبا نہیں ہے، مشرکوں کے لیے یہ شایاں نہیں ہے، مشرکوں کے لیے یہ کام اور یہ عمل کسی بھی صورت میں اللہ کے حضور قابل قبول نہیں ہے۔ اگر مشرک یہ کام کرنے والا بھی ہو، اس کے بعد بھی اللہ کے حضور اس کی یہ عمل کسی بھی صورت میں قابل قبول نہیں ہے۔ ما كان للمشركين أن يعمروا مساجد الله۔ مشرکن ہٕنٛدِ خٲطرٕ چھُنہٕ یہِ کردار، تِم کرن رب العالمین سٕنٛز مسجد آباد۔ یہِ چھُ یتھ جماعتس شرف، یِمن توحید کوٚرمُت ربن عطا، اور توحید پسندن چھُ شرف، یِم چھِ أکسٕے مجلس منٛز کران حصی طور مسجد آباد۔ معنوی طور تہِ کرہون انشاءاللہ۔ درس قرآن، درس حدیث، ذکر، وعظ و تبلیغ، یِم تہِ چھِ سانٮ۪ن مسجدن اندر جٲری۔ گوٗرۍ پوٗرِس اندر تہِ چھِ حساس نوجوان، لسن وٲلۍ، بسن وٲلۍ۔ ییٚتہِ تہِ چھِ حساس مسلمان، پننہِ زندگی ہٕنٛدۍ لمحات بسر کرن وٲلۍ۔ اس گاؤں سے ہم بہت پہلے سے باخبر ہے۔ اس گاؤں میں اللہ نے بہت ہی زیادہ صلاحیت والے مسلمان یہاں پہ ہمیں عطا کیے ہیں، جن کے ہاں ہمیں یہ امید قوی حاصل ہے، وہ کسی بھی صورت میں اس مسجد کو تعمیر کرنے میں بخل سے کام نہیں لیں گے، بلکہ سب لوگ آگے آ کے اس کار خیر میں اپنا حصہ پیش کر کے اپنے آپ کو ان چھ بشارتوں کا مصداق ٹھہرائیں گے انشاءاللہ۔ واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين، آمين يا رب العالمين۔ ییٚتہِ یور کٔرِتو تور کیُتھ سامان انسانو۔ کتھ دُنیاہس پتہٕ چھُ گوٚمُت دیوانہٕ انسانو۔ آمُت حقس چھُکھ وعدٕ دِتھ طبیب روزے چون۔ ایفائے عہدُک وۄنۍ ژٕ کر تو پاس انسانو۔ کتہِ باب آدم سون کۭتیاہ ابن آدم ہٮ۪تھ، چون پیالہٕ موتُن کیازِ چھُکھ مشران انسانو۔ لۄکچار جوانی تہٕ بُجر، یِم چھِ ترٛےٚ لمحات، مگر یِم گُزرنس ما چھِ لگن تور انسانو۔ کتھ چھُکھ دپان یِم زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس تِم کتہِ نادان انسانو۔ واجب الاحترام صدر ضلع جمعیت اہل حدیث ضلع پلوامہ، علماء کرام، سامعین و سامعات، اللہ بزرگ و برتر سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری، درود و سلام، درود و رحمت، درود و عظمت، جملہ پیغمبران عظام علیہم الصلوۃ والسلام بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل، مرشد کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ بختہٕ بٔڑۍ انسان، أسۍ چھِ خوش قسمت انسان، أسۍ چھِ قسمت وٲلۍ تہٕ مقدر وٲلۍ انسان۔ اللہ تعالیٰ ہن چھِ اسہِ دین اسلامٕچ سۄ عظیم نعمت کٔرمٕژ عطا، یتھ مقابل دنیا وما فیہا حقیر تہٕ کمزور چھُ۔ رب العالمینن چھُ سون سینہٕ مُژرومُت۔ أسۍ چھِ تِمن خوش بختن اندر، یِم کائناتس اندر ایمان اپناون، اسلام اپناون، اسلام پروپگیٹ کرن اور اسلام کٮ۪ن احکاماتن پٮ۪ٹھ پننہِ بساط مطابق عمل پیرا۔ یُس یہِ ایمان چھُ، اتھ چھِ شےٚ ارکان۔ اکھ رکن چھُ ایمانس، سُہ گوٚو ایمان بالآخرہ۔ یُس أسۍ یتھ گرمی اندر، یتھ میدانس اندر، مسجد ہندس سنگ بنیاد کِس مناسبتس منٛز وٕنکیٚنس چھِ جمع، یہِ سٲرٕے کوٗشش چھِ آخرت آباد کرنہٕ خٲطرٕ۔ کیازِ؟ الدنیا مزرعۃ الآخرہ، دنیا چھُ دِنہٕ آمُت آخرت آباد کرنہٕ خٲطرٕ۔ سون چھُ ایمان، یہِ دنیا چھُ عارضی، وقتی، فار the time. اصل زندگی یۄس زن چھِ، سۄ چھِ والآخرۃ خیر و ابقی۔ اصل زندگی یتھ خیر، یتھ بقا، یتھ پرماننسی، یتھ ہمیشگی، یتھ کنٹینیوٹی، یتھ دوام، سۄ چھِ اخروی زندگی۔ اور دانا کوٚرُکھ بیان، یُس یتھ عارضی تہٕ فانی زندگی منٛز زیرک بٔنِتھ، فطین بٔنِتھ، چالاک بٔنِتھ، آخرتٕچ زندگی کرِ آباد۔ کیازِ ربن فرمو، فمن زحزح عن النار وادخل الجنة فقد فاز وما الحياة الدنيا الا متاع الغرور۔ اے میانیو بندو، حقیقی کامیابی گٔے تس حٲصِل یُس بچاونہٕ آو از نارِ جہنم، ییٚمِس اللہ تعالیٰ ہن جنتس اندر دِژ جاے۔ ربا، یتھ جماعتس کر جنت عطا، سانٮ۪ن والدینن کر جنت عطا، انتظامیہس کر جنت عطا، ونن والٮ۪ن کر جنت عطا، بوزن والٮ۪ن کر جنت عطا۔ آمین یا رب العالمین۔ یُس بچاونہٕ آو از نارِ جہنم، ییٚمِس جنتس اندر رب العالمینن پننہِ رحمت سۭتۍ دیُت جاے، فقد فاز، سُے گوٚو کامیاب۔ مگر اتھ جنتس تام واتنہٕ خٲطرٕ یُس برج چھُ کراس کرُن، تِم چھِ کینٛہہ عالم، یِمن اندر عالم ارواح، یِمن اندر عالم رحم، یِمن اندر عالم دنیا، یتھ منٛز وٕنکیٚنس أسۍ چھِ پنٕنۍ لمحات و لحظات بسر کران۔ مگر یہِ دنیا چھُ پننِس پننِس موقعس پٮ۪ٹھ ترٛاوُن پرٛٮ۪تھ کٲنٛسہِ صاحبس۔ رب العالمین سٕنٛدِس دربارس اندر چھُ یتھ دنیاوی زندگی جواب، یۄس دنیاوی زندگی 60 یا 70 ؤرین پٮ۪ٹھ مشتمل چھِ۔ اعمار امتی ما بین 60 الی 70 واقلهم علی من یجوز ذلک۔ فرماوان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، اعمار امتی ما بین 60 الی 70، میٲنِس امتس آسہِ ٲخر زمانس منٛز ایوریج عمر 60 پٮ۪ٹھ 70۔ واقلهم علی من یجوز ذلک، بہت کم ایسے ہوں گے، بہت کم تعداد ایسا آپ کو نظر آئے گا، یِم 60 علاوٕ، یِم 70 علاوٕ پنٕنۍ زندگی ہُنٛد ژونٛگ لبن روشن۔ امیُک مطلب گوٚو، یِم أسۍ یتھ جلسہٕ گاہس اندر تہٕ ڈایسس پٮ۪ٹھ قریباً قریباً چھِ اسہِ منٛز تِم، یِمو زٕ زٕ حصہٕ، ڈاے ڈاے حصہٕ چھِ کراس کٔرمٕتۍ۔ بہت تھوڑا، بہت تھوڑا حصہ ہمیں باقی رہا۔ اتھ تھوڑا حصس وۄنۍ چھِ آخرت آباد کرنہٕ خٲطرٕ أسۍ وٕنکیٚنس یتھ گرمی ہٕنٛدِس موسمس منٛز اللہ تعالیٰ سٕنٛدِس بچھیمتِس رویہِ زمین کِس ٹُکرس پٮ۪ٹھ حٲضِر سپٕدمٕتۍ، جمع سپٕدمٕتۍ۔ کمہِ خٲطرٕ؟ تاکہِ یہِ زمین روزِ گواہ۔ یومئذ تحدث اخبارها۔ اکھ دۄہ چھُ یِنہٕ وول، یہِ زمین دی گوٲہی در دربارِ حضرت اللہ جل جلالہ۔ کیازِ دی گوٲہی؟ بأن ربک اوحی لها۔ أمِس آسہِ حکم کوٚرمُت ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ اتھ آخرتس اندر ہیٚکہِ نہٕ نہ گوٗرۍ پوریُک مسلمان، نہ اوٗنتۍ پوریُک مسلمان، نہ ہیٚکہِ پلوامیُک مسلمان برونٛہہ پٔکِتھ، یوٚتام نہٕ تٔمِس پانٛژھ سوال کرِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم کرن بیان، لا تزول قدما ابن آدم حتی یسأل عن خمس۔ ہیٚکہِ نہٕ اولادِ آدم برونٛہہ پٔکِتھ، یوٚتام نہٕ پانٛژھ سوال کرٮ۪س ذاتِ پاکِ حضرت اللہ جل شانہ۔ مےٚ کُن تھٲیزیو سٲری مسلمان پنُن توجہ۔ فرماوان، ہیٚکہِ نہٕ قدم تُلِتھ رب العالمین سٕنٛدِ دربار، یوٚتام نہٕ پانٛژھ سوال کرٮ۪س ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ پانٛژھ ونہٕ نہٕ بہٕ، زٕ سوال ونہٕ بہٕ۔ اکھ سوال آسہِ، وعن مالہ من این اکتسبہ۔ ون سا، مےٚ کوٚرمے مال عطا، ون سا، یہِ مال کمو وتو کمووُتھ؟ ممکن چھُ 99% مسلمان آسن تِم یتھ جلسہٕ گاہس منٛز یِمن حلال ذرایع آسہِ۔ رب العالمین تھٲیِن اَسہِ ہمیشہِ عقلِ حلال کھٮ۪نہٕ والٮ۪ن اندر۔ یا ایھا الذین آمنوا کلوا من طیبات ما رزقناکم واشکروا للہ ان کنتم ایاہ تعبدون۔ یہِ چھُ اکھ مشترک حکم یُس اللہ تعالیٰ ہن پننٮ۪ن انبیاء کرامن سۭتۍ صلوات اللہ تعالیٰ علیہم اجمعینن سۭتۍ کوٚر پننٮ۪ن عام بندن تہِ۔ یا ایھا الذین آمنوا کلوا من طیبات ما رزقناکم۔ اے میانیو تِمو بندو یِمو ایمان چھُ اوٚنمُت، ییٚلہِ تہِ کھٮ۪وان ٲسِو، حلال ٲسۍزیو کھٮ۪وان، طیب ٲسۍزیو کھٮ۪وان، پاک ٲسۍزیو کھٮ۪وان۔ کیازِ؟ لا یدخل الجنۃ جسد غذی بالحرام۔ گژھِ وُنہٕ چھُ جسم داخلِ جنت، ییٚمِچ پرورش آسہِ گٔمٕژ غذایہِ حرامس پٮ۪ٹھ، بلکہِ چھِ یہِ تام وننہٕ آمُت، شخصا ہسا نیرِ اشعث اغبر، يمد يديه إلى السماء فقال: يا رب، يا رب، يا رب۔ شخصا نیرِ، سُہ کھسہِ نہٕ جہازس، سُہ آسہِ پیدل گوٚمُت عمرہ کرنہٕ خٲطرٕ، حج کرنہٕ خٲطرٕ۔ تٔمِس آسہِ کلس تہِ زٹھ کھٔژمٕژ، تٔمِس آسہِ لژھ کھٔژمٕژ، تٔمِس آسہِ گرد گٔمٕژ سٲرسٕے جسمس نظرِ۔ سُہ آسہِ گرد آلوٗد دِوان پنُن جسم پیش کٔرِتھ، سُہ آسہِ پنُن مس دِوان، پنُن جسم دِوان گرد آلوٗد پیش کٔرِتھ۔ سُہ آسہِ کعبۃ اللہ کِس صحنس اندر، اتے تُلہِ پنٕنۍ اتھٕ تھوٚد بارگاہ الہیس اندر، اور کسی سے نہیں مانگے گا، اور کسی کی طرف رجوع نہیں کرے گا، بلکہ اس صفت سے اللہ کو مانگنے کے لیے اپنے ہاتھوں کو دراز کرے گا۔ فقال: يا رب، يا رب، اے میانہِ رب، اے میانہِ رب۔ مگر اورٕ یی آواز: مطعمه حرام وملبسه حرام ومشربه حرام وغذي بالحرام فأنى يستجاب لذلك۔ اے 6 رٮ۪تن، 3 رٮ۪تن، 4 رٮ۪تن پیدل سفر کرن والہِ، کعبۃ اللہ کِس صحنس اندر گرد آلوٗد پنُن جسم، پنُن پلو پیش کرن والہِ، پنٕنۍ اتھٕ زٕ رب العالمین سٕنٛدِس دربارس اندر کھڑا کرن والہِ، یا رب، یا رب پرن والہِ، یِموٕے الفاظو مےٚ دعا منگن والہِ، مگر بہٕ چھُس یورٕ ونان، مطعمه حرام۔ غذا چیوٚن چھُ غذائے حرام۔ رۄبا، یتھ جماعتس دِ حرام نِش نجات۔ فرماوان چھِس، مشربه حرام۔ چون یۄس تریش وُنیُک تام، چون یُس فلیوڈ وُنیُک تام جسمس اندر گوٚمُت، ومشربه حرام، یہِ سورُے فلیوڈ چھُ حرامس پٮ۪ٹھ چٲنِس جسمس وُنیُک تام دِنہٕ آمُت۔ وملبسه حرام، یُس ژےٚ لباس چھُے زیبہِ تن، یہِ تہِ چھُ حرام۔ وغذي بالحرام، 80 کلو وزن، 70 کلو وزن، مگر یہِ سورُے چھُ غذائے حرامس پٮ۪ٹھ۔ رۄب دِیِن یتھ جماعتس امہِ کردار نِش نجات۔ واپس چھس آواز یِوان دعا منگن والہِ، فأنى يستجاب لذلك۔ مےٚ وَن تہٕ، یِتھِس حٲج صٲبُن، یِتھِس عمرہ کرن وٲلۍ سُنٛد، یِتھِس طواف کرن وٲلۍ سُنٛد، یِتھِس مقام ابراہیمس لرِ زٕ رکعت نماز ادا کرن وٲلۍ سُنٛد، یِتھِس آبِ زمزم چٮ۪تھ دعا کرن وٲلۍ سُنٛد دعا کِتھ کرِ قبول ذاتِ پاکہِ حضرت اللہ؟ ییٚتہِ رۄبن فرمو، فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون۔ دعا قبول کرناونہٕ خٲطرٕ چھِ زٕ شرط۔ اکھ شرط چھُ، ژٕ گژھکھ مےٚ یوت منگن وول آسُن، ژٕ گژھکھ مےٚ یوت پٮ۪ٹھ پست یقین تھاون وول آسُن۔ مگر ییٚتہِ ژٕ یِم سٲری شرٲیط چھُکھ پوٗرٕ کران، ژٕ چھُکھ مےٚ یوت منگن وول بنان، ژٕ چھُکھ مےٚ یوت پٮ۪ٹھ ایمان تھاون وول بنان، مگر اتہِ چھے کمی بیٚیہِ شرطٕچ، سُہ گوٚو ژٕ چھُکھ غذائے حرام کھٮ۪تھ آمُت، چون پونٛسہٕ چھُ حرام، چون لباس چھُ حرام، چون کھیوٚن چھُ حرام، چون چیوٚن چھُ حرام۔ واپس چھس آواز یِوان، فأنى يستجاب لذلك، مےٚ وَن تہٕ چون دعا کِتھ کرِ قبول پروردگار؟ گوٚبرو، غذا آسہِ حلال، زینُن آسہِ حلال، کمٲے آسہِ حلال۔ گوٚو یہِ گۄڈٕنِکِس سوالس منٛز کامیاب۔ سوال کیٛاہ کرٮ۪س رۄب؟ من أين اكتسبه؟ وَن مال کمو ذرایعو چھُتھ حٲصِل کوٚرمُت؟ أمِس آسہِ باغ، أمِس آسہِ تجارت، أمِس آسہِ دُکان، أمِس آسہِ کمپنی، أمِس آسہِ بیٚیہِ کانٛہہ ذٔریعہٕ یُس حلال۔ مگر دوٚیِم سوال کرٮ۪س پروردگار، وفيما أنفقه۔ وۄنۍ خرچومُت کتھ منٛز چھُتھ مال؟ زوٗل کۭتِس چھُتھ کوٚرمُت خاندرس پٮ۪ٹھ؟ کٔژ کوینٹل چھِتھ مٲرمٕتۍ؟ گٮ۪ون والٮ۪ن چھِتھ 70,000 دِتمٕتۍ، 80,000 دِتمٕتۍ۔ پنُن پان چھُتھ تبذیرس اندر پیش کوٚرمُت، پنُن پان چھُتھ اسرافس اندر پیش کوٚرمُت۔ دپان اوسُکھ، مےٚ چھُ کُنی کوٗر، دپان اوسُکھ، مےٚ چھُ کُنُے اولاد، یہِ خاندر گژھِ روزُن نامور۔ گوٗرۍ پوٗرِس اندر گژھن 3 رٮ۪تن کتھٕ کرُن۔ فلٲنۍ جایہِ اوس خاندر، تتہِ کوٗتاہ اوس عظیٖم شامیان دِتھ، تتہِ کوٗتاہ اوس ٹینٹ عظیٖم دِتھ، تتہِ ٲسۍ راتس گٮ۪ون وٲلۍ نژان، گٮ۪ون واجنہِ نژان۔ ژےٚ چھُتھ پنُن پان کوٚرمُت سٮ۪ٹھاہ زیادٕ اسرافس اندر پیش، تبذیرس اندر پیش۔ نامہ اعمالس چھُ واریاہ کینٛہہ درج، یہِ مےٚ فضوٗل خرچی اندر چھِ پنٕنۍ دولت خرچ کٔرمٕژ۔ مگر ون سا، مسجد شریف خٲطرٕ چھا دٲر، مسجد شریف خٲطرٕ چھا دروازٕ، مسجد شریف خٲطرٕ چھا شِشتٕر کوینٹل، مسجد شریف خٲطرٕ چھا سیرِ گٲڑۍ، مسجد شریف خٲطرٕ چھا باجرِ گٲڑۍ، مسجد شریف خٲطرٕ چھا سیٚکہِ گٲڑۍ؟ مولوی صٲب، امہِ سۭتۍ کیٛاہ گژھِ؟ بہٕ زن دِمہٕ نہٕ۔ چانہِ وننہٕ سۭتۍ، یِہنٛدِ وننہٕ سۭتۍ بہٕ زن دِمہٕ نہٕ۔ محروم گژھِ۔ کمہِ نِش گژھِ محروم؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ قیامت گژھِ بپا۔ شیخ البانین الصحیحس اندر اونمُت۔ شیخ البانی رحمت اللہ علیہ الصحیحس اندر اونمُت۔ ابو سعید خدری رضی اللہ تعالیٰ عنہ چھُ راوی حدیث۔ فرماوان قیامت گژھِ بپا، یقول اللہ عز وجل، اعلان کرِ ذاتِ پاکِ حضرت اللہ جل شانہ، کیٛاہ ونہِ؟ این جیرانی، این جیرانی، کتہِ چھِ میٲنۍ ہمساے؟ کتہِ چھِ میٲنۍ ہمساے؟ یُتھُے یہِ آلو بوزن ملائکۃ المقربین، تِم کرن پیش پروردگار عرض۔ فتقول الملائکۃ من هذا الذي ينبغي له ان يجاورك؟ اے عرش والہِ، اسہِ ون تہٕ یہِ کُس خوش قسمت آ، ییٚمِس وٕنکیٚس آلو چھُ کرنہٕ یِوان؟ این جیرانی، این جیرانی۔ یہِ کُس خوش قسمت آ، ییٚمِس پننہِ ہمسایگی اندر دی جاے ذاتِ پاکِ حضرت اللہ، ییٚمِس پنُن ہمساے چھُ شمار کران رب کائنات۔ ملائکۃ المقربین ونن پیش پروردگار، من هذا الذي ينبغي له ان يجاورك؟ اے عرش وٲلۍ، یہِ کُس خوش قسمت، ییٚمِس چانہِ ہمسایگی اندر چھِ جاے؟ جواب کیٛاہ یی دِنہٕ؟ آز چھُ گوٗرۍ پورِ کٮ۪ن مُسلمانن یِہوٚے انعام حٲصِل کرنہٕ خٲطرٕ بہتریٖن موقعہٕ، یِہوٚے خوشخبری حٲصِل کرنہٕ خٲطرٕ بہتریٖن موقعہٕ۔ فرماوان اورٕ یی جواب، این عمار المساجد، این عمار المساجد، کتہِ چھِ مسجد بناون وٲلۍ؟ بناوہو نا؟ بناوہو نا حض؟ نہ حض، تۄہہِ چھُ گرم پوڑیومُت۔ یہِ گوٚژھا پوڑُن ونن وٲلِس کِنہٕ بوزن وٲلِس؟ ونن وٲلِس چھِ زیادٕ انرجی گژھان خرٕچ۔ یُس ونان گوٗرۍ پوٗرِ مسجد بناوو، سُہ تُلہِ اتھٕ تھوٚد، بہٕ تہِ تُلہٕ، بہٕ تہِ تُلہٕ انشاءاللہ۔ فرماوان، ییٚمۍ مسجد آسہِ بنٲومٕژ۔ وۄنۍ گژھِ سوال، مولوی صٲب، مےٚ چھُنہٕ طاقت کینٛہہ مسجد کُنسٕے زٔنِس بناونس، مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ رحمتُک دیٖن، یہِ چھُ رحمت سۭتۍ پوٚر دیٖن۔ ییٚتہِ چھُنہٕ غریٖب تہِ آمُت مایوٗس کرنہٕ۔ اتہِ چھُ من بنى لله مسجدا كمفحص قطاة أو أصغر بنى الله له بيتا في الجنة۔ ییٚمۍ نہٕ اکھ لب بنٲو، ییٚمۍ نہٕ 10 کرور دِتۍ، 10 لچھ دِتۍ، 10,000 دِتۍ، ییٚمۍ صرف دوٚپ، بہٕ دِمہٕ اکھ دٲر، اکھ دروازٕ۔ گوٚبُر میٲنۍ تھاوان یاد، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، كمفحص قطاة أو أصغر، ییٚمۍ مسجد بنٲو ژَڑیٲلِس برابر یا امہِ کھۄتہٕ لۄکٕٹ، پوٗرٕ نہٕ کینٛہہ، ژَڑیٲلِس برابر یا امہِ کھۄتہٕ لۄکٕٹ، بنى الله له بيتا في الجنة، أمِس تہِ چھُ جنتس اندر گرٕ بناوان ذاتِ پاکہِ حضرت اللہ۔ بناوہو نا؟ انشاءاللہ العزیز۔ کیازِ رۄب فرماوان، یِم یہِ مسجد بناون وٲلۍ، یِمن چھِ شےٚ اوصاف کٔرمٕتۍ رۄبِ کائناتن بیان۔ کٔژ اوصاف؟ شےٚ اوصاف۔ فرمان، انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر واقام الصلاة وآتى الزکاة ولم یخش الا اللہ فعسى اولئک ان یکونوا من المہتدین۔ سورہ توبہٕچ آیت چھِ تۄہہِ سارنٕے پتہ۔ گۄڈٕ فرماوان رۄب، کم چھِ یِم نہٕ مسجد بناون وٲلۍ چھِ کینٛہہ۔ تِم کم گٔے؟ یِم مسجد بناونہٕ نِش راہِ فرار چھِ اختیار کران، تِم کم گٔے؟ رۄب فرمان، ما کان للمشرکین ان یعمروا مساجد اللہ۔ مشرکوں کے لیے یہ زیبا نہیں ہے، مشرکوں کے لیے یہ شایع نہیں ہے، مشرکوں کے لیے یہ کام اور یہ عمل کسی بھی صورت میں اللہ کے حضور قابل قبول نہیں ہے۔ اگر مشرک یہ کام کرنے والا بھی ہو، اس کے بعد بھی اللہ کے حضور اس کی یہ عمل کسی بھی صورت میں قابل قبول نہیں ہے۔ ما کان للمشرکین ان یعمروا مساجد اللہ۔ مشرکن ہٕنٛدِ خٲطرٕ چھُنہٕ یہِ کردار، تِم کرن رب العالمین سٕنٛز مسجد آباد۔ یہِ چھُ یتھ جماعتس شرف، یِمن توحید کوٚرمُت ربن عطا، اور توحید پسندن چھُ شرف، یِم چھِ أکسٕے مجلس منٛز کران حصی طور مسجد آباد، معنوی طور تہِ کرہون انشاءاللہ۔ درس قرآن، درس حدیث، ذکر، وعظ و تبلیغ، یِم تہِ چھِ سانٮ۪ن مسجدن اندر جٲری۔ گوٗرۍ پوٗرِس اندر تہِ چھِ حساس نوجوان، لسن وٲلۍ، بسن وٲلۍ۔ ییٚتہِ تہِ چھِ حساس مسلمان، پننہِ زندگی ہٕنٛدۍ لمحات بسر کرن وٲلۍ۔ اس گاؤں سے ہم بہت پہلے سے باخبر ہے۔ اس گاؤں میں اللہ نے بہت ہی زیادہ صلاحیت والے مسلمان یہاں پہ ہمیں عطا کیے ہیں، جن کے ہاں ہمیں یہ امید قوی حاصل ہے، وہ کسی بھی صورت میں اس مسجد کو تعمیر کرنے میں بخل سے کام نہیں لیں گے، بلکہ سب لوگ آگے آ کے اس کار خیر میں اپنا حصہ پیش کر کے اپنے آپ کو ان چھ بشارتوں کا مصداق ٹھہرائیں گے انشاءاللہ۔ شےٚ بشارت دِژ ربن، یِم مسجد آباد کرن وٲلۍ چھِ۔ گۄڈٕ کٔر نفی ربن، پتہٕ کوٚرُن کلمہ حصر بیان۔ دوٚپُن، ما کان للمشرکین ان یعمروا مساجد اللہ۔ مشرک سٕنٛدِ خٲطرٕ چھُنہٕ یہِ، سُہ ہیٚکہِ مسجد آباد کٔرِتھ۔ یہِ کُس کرِ؟ رب فرماوان، ؤلِو بہٕ ونہو یہِ کُس کرِ۔ یہِ کرِ ییٚمِس شےٚ اوصاف آسن۔ انما یعمر مساجد اللہ من آمن باللہ۔ مسجد کرِ آباد سُہ ییٚمِس پست یقین کٔمِس پٮ۪ٹھ؟ ذاتِ پاکِ حضرت اللہ۔ بہٕ دِمہٕ رۄپے۔ کوٗتاہ دِم؟ رۄپے۔ واپس کوٗتاہ دِیَم رۄب؟ مثل الذين ينفقون في سبيل الله أموالهم كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء والله واسع عليم۔ اللہ فرماتا ہے، رب ونان سورہ بقرہ اندر، مثل الذين ينفقون أموالهم في سبيل الله۔ مثال چھِ تِمن لُکن ہٕنٛز یِم میانہِ وتہِ منٛز چھِ پنُن مال خرچاوان۔ ییٚمِس یوٗتاہ طاقت، ییٚمِس ییٖژاہ کیپیسٹی، ییٚمِس ییٖژاہ وُسعت، ییٚمِس یوٗتاہ اللہ تعالیٰ ہن پھِرِ پھِرِ سوٗزمُت۔ اور أزیُک مسلمان چھُ، ییٚمِس اللہ تعالیٰ ہن یٲری چھِ کٔرمٕژ، بہت کچھ دے کے رکھا ہے۔ آج مسلمان بہت عظیم صورت میں نظر آ رہا ہے۔ از چھنہٕ یِتھِس عظیم مجموعہس نِش مسجد تعمیٖر کرٕنۍ مُشکِل۔ زیادٕ چھُنہٕ یِمو لیوٚکھمُت کینٛہہ۔ یِمو چھِ لیکھمٕتۍ، 560 بیگ چھِ سیٖمٹھ، 110 کوینٹل چھُ شِشتٕر، 11 گاڑِ چھِ سیرِ، باجرِ چھِ 13 ٹِپر، بیٚیہِ چھِ سٮ۪کھ، یِم تہِ چھِ 13، بیٚیہِ چھِ دارِ 20، بیٚیہِ چھِ دروازٕ ترٛےٚ۔ اللہ تعالیٰ فرماوان، بہٕ کرٕ پانے گوٚبُر، فرماوان، ییٚمِس پژھ میٲنِس ذاتِ اقدسس پٮ۪ٹھ، سُے چھُ مسجد آباد کرن وول۔ تٔمِس چھِ پژھ، بہٕ دِمہٕ 1 رۄپے، فوراً سے پیشتر دی مےٚ اللہ تعالیٰ 700 ہٕنٛز مٔزوٗرۍ تہٕ انعام۔ رب فرمان، "واللہ یضاعف لمن یشاء"۔ ییٚمِس بہٕ مہربان گژھٕ۔ اصل چھُ وٕچھان یتھ پروردگار کمہِ نیت دیُتُن۔ وۄنۍ کانٛہہ، بہٕ کرٕ نہٕ اعلان، مگر اگر اعلان کرنہٕ سۭتۍ بیٛاکھ گوٚو کھڑا، یُس گۄڈٕنیُک گژھِ کھڑا، اگر ییٖتیٛاہ تٔمۍ سٕنٛدِ کھڑا گژھنہٕ پتہٕ باقٕے گژھن کھڑا، تِمن تہِ برابر ثواب۔ گۄڈٕنیُک چھُ تٔمِس، یُس زن گۄڈٕنیتھ کھڑا گوٚو، باقین گوٚو تحریک دِوان۔ گۄڈٕ سۄمبراوو سیرٮ۪س انشاءاللہ العزیز 11 ٹِپر۔ گۄڈٕنِچ گٲڑۍ کُس دی سیرِ گٲڑۍ؟ بہٕ وٕچھٕ گُرۍ پٲرکیو مُسلمانو منٛز کُس چھُ۔ کھڑا گٔژھِو بُزرگ، کھڑا گژھنس تہِ دی اجر۔ دپان گۄڈٕنِچ گٲڑۍ گٔے میٲنۍ، پٔرِو الحمدللہ، یہِ نذرانہٕ کٔرنس قبوٗل۔ وۄنۍ روزٕ 10 گاڑِ، دوٚیِم گٲڑۍ کُس دی؟ دوٚیِم گٲڑۍ، یُس مُسلمان سیرِ گٲڑۍ، الحمدللہ، دوٚیِم گٲڑۍ گٔے پنٕنۍ محترم کھڑا۔ اور امہِ پتہٕ ترٛیٚیِم گٲڑۍ کُس دی؟ مجموعس اندر کُس مُسلمان گژھِ ترٛیٚیِم گٲڑۍ دِنہٕ خٲطرٕ تیار؟ الحمدللہ رب العالمین۔ گٔے ترٛےٚ گاڑِ، وۄنۍ روزٕ ٲٹھ گاڑِ۔ ٲٹھو گاڑیو خٲطرٕ بوٗزِو گوٚبرۍ وۄنۍ۔ ریاض احمد رٲتھر اکھ گٲڑۍ، عبدالرؤف ڈار اکھ گٲڑۍ، ترٛےٚ تہٕ زٕ کٔژ گٔے؟ پانٛژھ۔ محمد اشرف رٲتھر بیٛاکھ گٲڑۍ، غلام محی الدین پرہ بیٛاکھ گٲڑۍ، مشتاق احمد داماد عبدالغنی ریشی بیٛاکھ گٲڑۍ، غلام نبی ریشی بیٛاکھ گٲڑۍ، محمد اقبال صوفی بیٛاکھ گٲڑۍ، یِم گٔے ستھ۔ بیٚیہِ کُس بنٛد سا ونان؟ منظور احمد کُچھے بیٛاکھ گٲڑۍ، تِم گٔے ٲٹھ، بُزرگہٕ سٕنٛز گٔے نو، پٔتۍ کِنۍ گٔے 10، 11 تہٕ 12 آیہِ۔ پٔرِو الحمدللہ۔ ییٚلہِ نعمت گژھِ پوٗرٕ، پتہٕ کیٛاہ چھُ پرُن؟ الحمدللہ۔ گٔے اکھ نعمت۔ دوٚیِم، وۄنۍ گٔے انشاءاللہ العزیز دارِ 20۔ دارِ 20۔ گۄڈٕنِچ دٲر کُس دی؟ گُرۍ پٲرکیو مُسلمانو اندر یا پانٛژھ دارِ، یا ژور دارِ، یا ترٛےٚ دارِ۔ گۄڈٕنِچ دٲر، جامع اہل حدیث گوری پورہس چھِ سۄمبراونہِ 20 دارِ۔ گۄڈٕنِچ دٲر کُس مُسلمان چھُ دِنہٕ خٲطرٕ تیار؟ محمد مقبول صوفی۔ ہاں؟ سیرِ گٲڑۍ تہِ تہٕ دٲر تہِ۔ الحمدللہ، یہِ نذرانہٕ کٔرنس قبوٗل ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ٲٹھوے جنتٕکۍ دروازٕ ترٲونس یلہٕ ربِ کائنات مع اہل و عیال۔ گٔے اکھ دٲر، وۄنۍ روزٕ 19 دارِ، 19 نفر گژھن کھڑا۔ وٕچھو کُس مُسلمان، کٔژ حظ؟ اکھ۔ الحمدللہ، گٔے زٕ دارِ، وۄنۍ روز 18 دارِ۔ کُس مُسلمان چھُ یُس دپان ترٛےٚ گٔے میانہِ؟ کٔژ حظ؟ زٕ، زٕ تہٕ زٕ گٔے ژور، ژور تہٕ زٕ گٔے شےٚ۔ وۄنۍ روزٕ 20 والو شےٚ، تتہِ کٔژ روز؟ 14۔ 14 دارٮ۪ن ہٕنٛدِ خٲطرٕ گژھن ستھ مُسلمان زٕ زٕ دارِ دِنہٕ خٲطرٕ۔ گُرۍ پٲرِکۍ مُسلمان زٕ زٕ دارِ دِنہٕ خٲطرٕ۔ گۄڈٕنیُک مُسلمان کُس گژھِ یُس 14 دپہِ 12 تھاوٕ بہٕ؟ 14 روزٕ 12، دپہِ زٕ گٔے میانہِ۔ کُس مُسلمان چھُ؟ اکھ، زٕ، ترٛےٚ، کٔژ حظ؟ زٕ۔ اتہِ روزٕ وۄنۍ 12۔ اکھ، اتہِ روز 11، پٔتۍ کِنۍ ووٚتھ بیٛاکھ بُزرگ تھوٚد، ییٚمۍ زٕ ووٚن۔ کٔژ حظ؟ زٕ، زٕ تہٕ گٔے ترٛےٚ۔ کٔژ حظ روز وۄنۍ؟ وۄنۍ کٔژ حظ روز؟ وَن سا ژٕے گٔنٛزراو حظ۔ ٲٹھ، ٲٹھ، بیٛاکھ روز ستھ۔ ستن دارٮ۪ن ہٕنٛدِ خٲطرٕ ستھ مُسلمان۔ ستھ مُسلمان ستن دارٮ۪ن ہٕنٛدِ خٲطرٕ۔ کُس گژھِ ترٛےٚ دارِ، ژور دارِ، زٕ دارِ دِنہٕ خٲطرٕ؟ ستھ دارِ روز 20 داریو منٛز۔ ستن دارٮ۪ن ہٕنٛدِ خٲطرٕ گژھن ستھ مُسلمان۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ما نقصت صدقة من مال۔ رب سٕنٛدِ وتہِ منٛز مال خرچاونہٕ سۭتۍ چھنہٕ مالس کمی گژھان کینٛہہ۔ بشارت دِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم، پس تہٕ یقین اگر آسہِ، تیٚلہِ گژھِ مُسلمان انتہٲئی زیادٕ جذبہ ایثارس اندر۔ کٔژ حظ؟ اکھ، اتہِ روز شےٚ، الحمدللہ۔ زٕ، الحمدللہ، اتہِ روز ترٛےٚ، ترٛےٚ دارِ۔ کٔژ حظ؟ اکھ، اتہِ روز زٕ، زٕ دارِ، زٕ مُسلمان۔ یہِ گوٚبُر، گوٚبرا، ژےٚ کٔمۍ ووٚنُے؟ الحمدللہ، الحمدللہ، وۄنۍ آیہِ علاوٕے، دارِ تہِ گٔے مُکمل۔ وۄنۍ چھِ دروازٕ ترٛےٚ، ترٛےٚ مُسلمان دِن ترٛےٚ دروازٕ۔ گۄڈٕنیُک دروازٕ کُس دی؟ جنتٕکۍ ٲٹھوَے دروازٕ۔ پٔتۍ کِنۍ کٔژ حظ؟ اکھ۔ بیٛاکھ مُسلمان گٔے زٕ۔ اکھ دروازٕ گٔے ترٛےٚ۔ دارِ تہِ گٔے برابر، سیرِ تہِ گٔے برابر، الحمدللہ دروازٕ تہِ گٔے برابر۔ وۄنۍ سۄمبراوو سیٖمٹ 500 بیگ۔ سۄمبراوا؟ یُس یُس دپان سۄمبراوو، سُہ تُلہِ اتھٕ تھوٚد۔ بہٕ تہِ ونان، انشاءاللہ۔ 50 بیگ آیہِ، پتہٕ کٔژ روٗدۍ؟ 450۔ بیٚیہِ 50 تہِ آیہِ، پتہٕ کٔژ روٗدۍ؟ 400۔ بیٚیہِ پانٛژھ تہِ آیہِ، پتہٕ کٔژ روٗدۍ؟ 395۔ ؤتھۍ تو، کُس دپہِ پانٛژھ گٔے میٲنۍ، پتہٕ روٗدِ صرف کٔژ حظ؟ 390۔ اہن حظ۔ دروازٕ دِ، یِم یِن سٲری، رئیس صٲب چھُ بیٛاکھ، بُزرگ چھُ بیٛاکھ، یِم یِن سٲری، بیٚہہ ژٕ پتھر، بیٚہہ ژٕ پتھر۔ اللہ تعالیٰ کٔرِو خیر۔ 390 بیگن ہٕنٛدِ خٲطرٕ گژھن انشاءاللہ مُسلمان 10 10 بیگ، 15 15 بیگ دِنہٕ خٲطرٕ کھڑا۔ گۄڈٕنِکۍ 10 بیگ کُس دی مجموعس منٛز؟ کٔژ حظ؟ 15۔ وَن حظ، وَن سا، وَن حظ، کوٗتاہ روٗدُے؟ کٔژ حظ؟ 10۔ 15 10 گٔے 25، 390 وال 25، اَتہِ کٔژ روٗدۍ؟ کٔژ روٗدۍ؟ 65۔ کٔژ حظ؟ اَتہِ روٗدۍ 355۔ 10 دِتۍ بیٚیہِ۔ 55 کُس دی؟ پتہٕ روزن 300۔ 55 بیگ کُس دی؟ بہٕ وٕچھ گوٗرۍ پوٗرِس منٛز اللہ تعالیٰ ہن یٲری کٔرمٕژ واریاہن۔ 55 بیگ یا 50 بیگ دی، پتہٕ روزن 300۔ پتہٕ دِمو پانٛژھ پانٛژھ بیگ، یِم 300 تہِ کرو مُکمل انشاءاللہ۔ کٔژ حظ؟ 10۔ 10، الحمدللہ۔ اتہِ روٗدۍ وۄنۍ 345۔ 45 کُس دی؟ پتہٕ روزن 300۔ 45 بیگ سیٖمٹ کُس دی؟ گوٗرۍ پورِ کیو مُسلمانو منٛز، پُلوامہِ کیو مُسلمانو منٛز کُس چھُ 45 بیگ دِنہٕ خٲطرٕ تیار؟ یِمن اللہ تعالیٰ ہن یٲری چھِ کٔرمٕژ۔ کٔژ حظ؟ 100۔ الحمدللہ۔ وۄنۍ روٗدۍ اَسہِ 250۔ یہِ چھُ 50، کتہِ چھُ آمُت؟ اچھا، یہِ چھُ 100 آمُت، یہِ کوٚر مےٚ اعلان۔ رب العالمین کٔرنیو پننہِ دربار قبوٗل۔ تیٚلہِ روٗدۍ 345، کٔژ حظ؟ ہاں؟ 45۔ اللہ تعالیٰ بنٲونس صالح تہٕ پرہیزگار، بیٚیہِ بنٲونس اُمت خٲطرٕ نفع بخش۔ وۄنۍ روٗدۍ 300 بیگ۔ 300 بیگو خٲطرٕ گژھن انشاءاللہ 30 مُسلمان کھڑا، یِم دپن انشاءاللہ سٲنۍ گٔے 10 10 بیگ۔ گۄڈٕنِکۍ 10 بیگ کُس دی مجموعس اندر؟ 30 مُسلمان گژھن کھڑا۔ محمد اقبال صوفی 50 بیگ، وۄنۍ روٗد 250۔ رب العالمین کٔرِن یہِ نذرانہٕ قبوٗل۔ اہن حظ، وۄنۍ روٗد 250 بیگ، امہِ خٲطرٕ گژھن 10 10 بیگ، 20 بیگ دِنہٕ خٲطرٕ مُسلمان کھڑا۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، وداووا مرضاکم بالصدقہ، پننٮ۪ن بٮ۪مارٮ۪ن، پننٮ۪ن مرضن ژھٲنٛڈِو شفا رب العالمین سٕنٛدِ وتہِ منٛز صدقہٕ کرنہٕ سۭتۍ۔ یُس یژھن بہٕ کرا دوا بغٲرٕے پننٮ۪ن بٮ۪مارٮ۪ن رۄخصت، سُہ کٔرِن۔ 130۔ یہِ دپان 100 چھُ مےٚ دیُتمُت، بیٚیہِ گٔے 30۔ الحمدللہ، اتہِ روٗدۍ 220 بیگ۔ اتہِ روٗد 250 والو بیٚیہِ 30، اتہِ روٗدۍ 220۔ بچس خٲطرٕ دُعا، تٔمِس بنٲونس صالح پرہیزگار، بیٚیہِ بنٲونس أچھن ہٕنٛز ٹھنڈک، بیٚیہِ بنٲوِن اُمت خٲطرٕ تٔمِس نفع بخش۔ کٔژ؟ ہاں؟ ریاض احمد خان 50، الحمدللہ رب العالمین۔ اتہِ وسن 220ن 50، اتہِ کٔژ روٗدۍ؟ 170۔ مختار صٲب 10 بیگ، یہِ چھُ سٹیرنگ پٮ۪ٹھ زیادٕ آسان، رٲچھ کٔرنس پروردگار، کارٕبارس کٔرنس برکت، بیٚیہِ کٔرنس اتھ نازُک پیشس منٛز پنٕنۍ حفاظت رب کائنات۔ 10 بیگ بیٚیہِ، الحمدللہ۔ وۄنۍ کٔژ روٗدۍ؟ بنٛد صٲب، حساب چھُکھ ژٕے کران۔ 150، دپان 150 روٗد۔ 150 خٲطرٕ گژھن پانٛژھ 10 مُسلمان 10 10 بیگ دِنہٕ خٲطرٕ تیار۔ رب العالمین کٔرِو پننِس رحم و کرمس اندر جاے۔ بیان کوٚر قرآن مجیدن سورہ محمد کہِ حوالہٕ، یا ایھا الذین آمنوا ان تنصروا اللہ ینصرکم ویثبت اقدامکم۔ با ایمانو، میٲنِس دیٖنس کٔرِو مدد۔ کوٗتاہ؟ 150 آو۔ پٔرِو الحمدللہ۔ دٲر، دروازٕ، بیٚیہِ کیٛاہ آو؟ سیرِ، بیٚیہِ کیٛاہ آو؟ سیٖمٹ۔ وۄنۍ چھُ گوٚبُے پہمتھ آیٹم۔ سُہ چھُ شِشتٕر۔ شِشتٕر چھُ یِمو لیوٚکھمُت 110 کوینٹل، 100 کوینٹل۔ 100 کوینٹل گژھِ کم از کم جمع گژھُن۔ سُہ کرِ مےٚ باسان ییٚتھٮ۪نس میون برادر، ییٚتہِ چھِ واریاہ، عاشق صٲب چھُ، ارشاد صٲب چھُ، بیٚیہِ چھُ انشاءاللہ العزیز بند صٲب واریاہ، بیٚیہِ چھُ صدر صٲب تہِ یِنہٕ وول۔ یِم کرن انشاءاللہ العزیز یتھ شِشتٕرس متعلق تہِ گُزٲرِش۔ مےٚ چھِ اُمید، یہِ 100 کوینٹل دِیِو تہٕ پتہٕ نیرٕ بہٕ، مےٚ چھُ دۄن جاین واتُن۔ رۄب کرِوٕ پننِس رحم و کرمس اندر جاے، پتہٕ یہِ باقٕے روزِ تہِ کرن باقٕے جمعیتٕکۍ زعما انشاءاللہ۔ گۄڈٕنیُک کوینٹل کُس دی؟ 10 بیگ سیمنٹ آیہِ بیٚیہِ۔ سیمنٹ گوٚوٕ تۄہہِ علاوٕ، رب العالمین کٔرنو سیمنٹس تہِ برکت، بیٚیہِ کٔرنو عمرِ تہِ برکت، بیٚیہِ کٔرنو اللہ تعالیٰ علمس تہِ برکت۔ مختار صٲب رٲتھر دپان، شِشتٕرس منٛز گٔے میٲنۍ 50,000۔ یِم کٔژ کوینٹل گٔے؟ یِم کٔژ کوینٹل گٔے؟ 8 کوینٹل۔ 8 کوینٹل آیہِ۔ الحمدللہ رب العالمین۔ وۄنۍ روٗدۍ 92 کوینٹل۔ بیٚیہِ 10 کوینٹل کُس دی؟ یُس یتھ مجموعہس اندر چھُ دپان، میٲنۍ گٔے 10 کوینٹل انشاءاللہ جامع اہل حدیث گوری پورہ خٲطرٕ۔ فرمو رب کائناتن، یُس میٲنِس دیٖنس کرِ مدد، تٔمِس کرِ مدد پروردگار۔ اور رب العالمین سُنٛد مدد چھُ سٮ۪ٹھاہ زیادٕ وسعت تھاوان۔ اللہ تعالیٰ سٕنٛدِس مددس چھَنہٕ کُنہِ ساتہٕ کُنہِ قٕسمٕچ کانٛہہ کمزوری تہٕ کوتٲہی نال ولان۔ یُس یژھان مےٚ گژھِ ہمیشہِ روزُن مددگار پروردگار، تٔمِس چھُ شرط، سُہ گژھِ کرُن رب سٕنٛدِس دیٖنس مدد۔ شِشتٕر کرو ییٚمہِ لسٹہٕ سۭتۍ برابر۔ 8 کوینٹل آیہِ۔ فردوس صٲب دپان، میٲنۍ گٔے 30,000۔ یِم کٔژ کوینٹل گٔے؟ 5۔ 8 تہٕ 5 کٔژ گٔے؟ 13۔ محمد شفیع ڈار دپان، میٲنۍ گٔے 25,000۔ یِم کٔژ کوینٹل گٔے؟ 4۔ کٔژ گٔے؟ گٔے 17۔ وسیم گُل ڈار 25,000۔ کٔژ گٔے؟ ہاں؟ 21۔ مشتاق احمد ڈار 20,000۔ کٔژ گٔے؟ کٔژ گٔے؟ 24۔ 24 کوینٹل۔ فاروق احمد ڈار ولد عبدالرحمان ڈار 10,000 رۄپیہِ۔ 1.5 کوینٹل۔ کوٗتاہ گوٚو؟ محمد مقبول تیلی 10,000۔ شوکت احمد ڈار 10,000۔ اعجاز احمد ڈار 10,000۔ اعجاز احمد لون بانڈر پورہ 10,000۔ عبدالقیوم فضو 5,000۔ ریاض احمد ڈار 5,000۔ غلام محی الدین تیلی 5,000۔ جہانگیر احمد ہرہ 5,000۔ راسخ حسن ڈار 5,000۔ معراج احمد صوفی 4,000۔ نام لیے بغیر 30,000۔ نام لیے بغیر 30,000۔ کوٗتاہ آو؟ 42 کوینٹل۔ 43 کوینٹل آیہِ۔ ہتس وٲلِو، ہتس وٲلِو 43۔ اتہِ کۭژاہ روٗد وۄنۍ؟ اتہِ کوٗتاہ روٗد؟ ہاں؟ اہن حظ، 57 کوینٹل۔ 57 کوینٹلن منٛز چھِ بیٚیہِ زوجے مختار احمد راتھر 5,000، مشتاق احمد ڈار 5,000۔ یِم چھِ دِوان ییٚمہِ مسجد شریف خٲطرٕ معاونت۔ بیٚیہِ چھِ علی محمد ڈار ولد حاجی عبدالرحیم ڈار 10,000، اشفاق احمد ڈار 5,000، محمد اشرف ڈار 1,000، فاروق احمد راتھر 5,000، مختار احمد راتھر 5,000۔ عبدالحمید گنے 10,000 رۄپیہِ۔ رۄب کٔرِن۔ ہاں؟ مختار احمد رٲتھر دپان، میٲنۍ تھٲیِو 50,000۔ محمد ایوب رتنی پورہ 5,000۔ محمد ایوب رتنی پورہ 5,000۔ کوٗتاہ عاشق صٲب، ژٕ اوسُکھ حساب کران؟ کوٗتاہ آو؟ قریباً 60 آیہِ۔ وۄنۍ روٗدۍ 40 کوینٹل۔ 40 کوینٹلن ہٕنٛدِ خٲطرٕ گژھن مُسلمان تھوڑا جُرت کرن۔ رۄب کرٮکھ پننِس رحم و کرمس اندر جاے۔ بہٕ وٕچھ مجموعس اندر کُس دی گۄڈٕنیُک کوینٹل یُس کھڑا گژھِ، دپہِ، 40 دِمہٕ بہٕ 39 تھاونہٕ انشاءاللہ۔ 10,000 پننِس محترم سٕنٛدۍ، یہِ تہِ گوٚو 1.5 کوینٹل۔ وۄنۍ روٗد کٔژ کوینٹل؟ 17.5 کوینٹل۔ وۄنۍ کُس کرِ اتھ سلسلس اندر بیٚیہِ 1.5 کوینٹل پیش، 2 کوینٹل پیش؟ رب العالمین کرٮکھ پننِس رحم و کرمس اندر جاے۔ 1 کوینٹل الحمدللہ۔ وۄنۍ روٗدۍ 36.5 کوینٹل۔ 36 کوینٹلن منٛز کُس دی 6 کوینٹل، 5 کوینٹل، 3 کوینٹل؟ اللہ تعالیٰ چھُس وعدٕ کران، ییٚلہِ ژٕ میٲنِس دیٖنس ساتھ دِکھ، ژےٚ کری اللہ تعالیٰ پنُن مدد پیش۔ بیٚیہِ چھِ بیٛاکھ بشارت، وَيُثَبِّتْ أَقْدَامَكُمْ، بیٚیہِ کرٮ۪س ثبات قدمی عطا ذاتِ پاکِ حضرت اللہ جل شانہ۔ پروردگار کٔرِن سٲنِس ایٖمانس رٲچھ۔ منظور احمد ہانجی دپان، میٲنۍ تہِ گٔے 5000، وۄنۍ روٗدۍ 35 کوینٹل۔ 35 کوینٹلن خٲطرٕ گژھن مسلمان بیٚیہِ تھوڑا جُرت کرن۔ رۄب کرٮ۪کھ پننِس رحم و کرمس اندر جاے۔ ییٚمہِ گامہٕ کٮ۪ن بیمارن کٔرِن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن کٔرِن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن کٔرِن شفا۔ عبدالمجید صوفی 3000، رب العالمین کٔرِن یِہُنٛد نذران تہِ قبول۔ یِمن سیریو منٛز، یِمو اَسہِ دارٮ۪ن منٛز، دروازن اندر، سیمٹس اندر، ششترس اندر مدد کوٚر، رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ قبول۔ دین و دنیا کٔرِنکھ آباد، خیر و برکتس اندر کٔرِنکھ جاے، کامیٲبی تہٕ کامرٲنی اندر کٔرِنکھ جاے، بے اولادن کٔرِن اولاد صالح عطا۔ یتھ جماعتس، یتھ منہجس، یتھ سٲرسٕے مجموعہس منٛز یس یہِ حاجت تس تہِ روا، سٲنۍ حاجات کٔرِن روا، بے اولادن کٔرِن اولاد صالح عطا، بے روزگارن کٔرِن رُت روزگار عطا۔ أسۍ چھِ پننہِ طرفہٕ سارنٕے مسلمانن ہٕنٛدۍ مشکور ممنون، یژھان وُنہِ پرٕ چھِ، وُنہِ چھِ باقٕے علماء تہِ۔